السلام علیکم دوستو، امید چھِ مےٚ تُہۍ سٲری چھِو ٹھیٖک۔ خۄدا صٲب تھٲینو تۄہہِ سارنٕے صحت سلامت۔ دوستو، کیٛاہ اکھ بیٚچھوُن ہیٚکیٛاہ دِنہٕ والٮ۪ن ہٕنٛدِ کھۄتہٕ أمیٖر ٲسِتھ؟ کیٛاہ اکھ بیٚچھوُن ہیٚکیٛاہ تِمو ہٕنٛدِ کھۄتہٕ أمیٖر ٲسِتھ یِم زن تٔمِس مدد چھِ کران؟ دوستو، کشمیٖرس منٛز چھِ آز اکھ یُتھُے واقعہ پیش آمُت۔ أکِس بیٚچھوٕنِس نِش چھِ واریاہ زیادٕ کیش درٛامُت تہٕ بیٚیہِ چھِ تٔمِس نِش سۄنٕکۍ تہِ واریاہ کینٛہہ چیٖز درٛامٕتۍ۔ دوستو، کیٛاہ چھِ یہِ سٹوری، سُہ سورُے وَنو تۄہہِ بہٕ اَتھ ویٖڈیوَس منٛز۔ بیٚیہِ چھِ اَمِچ اکھ ویٖڈیو کلِپ وٕنکیٚس پوٗرٕ کشمیٖرَس منٛز واریاہ تیزی سان وایرل چلان۔ سۄ ویٖڈیو کلِپ تہِ ہاوو تۄہہِ بہٕ، مگر تَمہِ برونٛہہ چھِ پننِس بٲے سٕنٛدِ طرفہٕ رِکویسٹ یِوان کرنہٕ کہِ یہِ ویٖڈیو چھُ پوٗرٕ کشمیٖر کِس عوامَس خٲطرٕ واریاہ زیادٕ اہم، اس لیے وٕچھزیو تُہۍ یہِ ویٖڈیو اینڈَس تام۔ بیٚیہِ اگر نہٕ تۄہہِ وٕنہِ تہِ میٲنۍ چینل آسِوٕ سبسکرایب کرنَے، چینل کٔرزیو سبسکرایب، سۭتی کٔرزیو بیل آیکن پریس تہٕ ویٖڈیو کٔرزیو زیادٕ کھۄتہٕ زیادٕ شیئر۔ وٕچھِو تُہۍ گۄڈٕ یہِ ویٖڈیو کلِپ، تَمہِ پَتہٕ کَرو یَتھ ویٖڈیوَس منٛز أسۍ برونٛہہ کُن مزیٖد کَتھ۔ دوستو، ویٖڈیو کلِپ آسیو تۄہہِ پوٗرٕ وٕچھمٕژ۔ دوستو، وَننہٕ چھُ یِوان کہِ یہِ نفر ہسا اوس باقین لُکن وَنان کہِ مےٚ کٔرِو مدد۔ آز چھُ اوسمُت یہِ گوٚمُت وۄنۍ اَنکانشَس، تہٕ پَتہٕ یُتھُے أمِس کینٛژھو نفرو چھُ یہِ تھوٚد تُلمُت تہٕ أمِس چھُکھ وٕچھمُت، أمِس نِش چھُ درٛامُت 95,000 رۄپیہِ کیش، بیٚیہِ کینٛہہ گولڈ چینٕز۔ دوستو، یَتھ ویٖڈیوَس منٛز چھُس بہٕ کشمیٖر کِس پوٗرٕ عوامَس رِکویسٹ کران، ییٚمہِ ساتہٕ تہِ تُہۍ کٲنٛسہِ اِنسانَس ٲسِو مدد کران، گۄڈٕ ٲسۍزیو تُہۍ کوٗشِش کران یہِ وٕچھنٕچ کیٛاہ سُہ نفر چھا اَتھ مددَس لایق، کیٛاہ یہِ سون مدد چھا تٔمِس اِنسانَس تام واتان یُس اَتھ خٲطرٕ ڈِزٔرٕو چھُ کران۔ دوستو، فی الحال اوس سون یہِ ویٖڈیو یوٚتام، مگر تُہۍ دیٖزیو کومٮ۪نٛٹَن منٛز پَنٕنۍ پَنٕنۍ راے ضروٗر۔ بیٚیہِ کٔرزیو یہِ ویٖڈیو زیادٕ کھۄتہٕ زیادٕ شیئر، چینل تہِ کٔرزیو سبسکرایب، سۭتی کٔرزیو بیل آیکن پریس۔ وۄنۍ مِلو أسۍ نٔیِس أکِس ویٖڈیوَس منٛز، توٚتام چھِ سارنٕے خۄدا حافظ۔